त्यो त यो त खोक्छ होला सबुज पात छु त्यत्र म ज्यादा के तुछ न राल मेला राल मेला مےٚ سونٛچ چھُ یہِ حظ یہِ دِوان گۄڈٕنیٚتھ چھُ یہِ دِوان سَبزی تہِ تہٕ میوٕ تہِ چھُ یہِ دِوان یہِ چھُ ہیٚکان رٔنِتھ تہِ یہِ تہِ بیول اَمیُک تہِ چھُ دِوان واریاہ فٲیدٕ یہِ حظ یہِ پَتہٕ سونٛچ مےٚ بہٕ کَرٕ ہا اَتھ ٹرٛاے یہِ کَرٕ ہا اَمہِ کِس پانَس وٕچھِ ہا بہٕ اَتھ یہِ تہِ ما دی کانٛہہ فٲیدٕ پَتہٕ کوٚر مےٚ یِتھٕے کٔنۍ حظ یہِ کوٚڑ مےٚ یِم زٕ ترٛےٚ ؤتھٕر مےٚ دوٚپ بہٕ وٕچھِ ہا اَتھ ما نیرِ بیٚیہِ تہِ کانٛہہ فٲیدٕ اَتہِ درٛاو اَتھ یہِ وۄزجار رنٛگ وۄزجار رنٛگ درٛاو اَتھ پھُلہِ روٚستُے تہِ گۄڈٕنٮ۪تھ اوس نہٕ مےٚ یہِ اطمینان کیٚنٛہہ اَتھ بَنہِ چاے پَتہٕ حظ درٛاو اَتھ یہِ پھُلہِ روٚستُے تھوڑا رنٛگ پَتہٕ روٚن مےٚ اَتھ پھُلہِ رَژھِ ہن اَتھٕ گٔے یہِ وۄزٕج گوٚو یہِ اَصٕل تہٕ چیٚے مےٚ یہِ پانَس ترٛوو مےٚ اَتھ دۄدہَن وۄدہَن مےٚ دوٚپ بہٕ وٕچھِ ہا یہِ کیٛاہ درٛاو اَتھ اَتہِ درٛاو یہِ چایہِ ہِش مےٚ چیٚے یہِ پانسٕے گۄڈٕ تَمہِ پَتہٕ حظ کٔر مےٚ کٲم مےٚ باسے سیوٚد یہِ چاے مےٚ باسے نہٕ اَتھ منٛز فرقا کیٚنٛہہ مےٚ باسے بٔلکہِ ہُمہِ کھۄتہٕ چھِ یہِ ٹیسٹی اَصٕل تہٕ یہِ حظ یہِ پَتہٕ دیُت مےٚ باقٕیَن بَچَن وَچَن تہِ یِہوٚے چاے وۄنۍ ٲسٕس بہٕ دَپان یہِ گوٚژھ واتُن کُنہِ پٲٹھۍ غریٖبَس غُرباتَس تہِ فٲیدٕ اَمیُک تہٕ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ یہِ واتنٲوِتھ یہِ فٲیدٕ تِمَن یہِ حظ چھِ ہُمہِ چایہِ کھۄتہٕ واریاہ میٖٹھ واریاہ مٔدٕر چاے ہُمہِ چایہِ کھۄتہٕ بیٚیہِ شیٖہِج باسان چٮ۪وان چٮ۪وانٕے تہٕ تَتھ چایہِ منٛز مےٚ اوس نہٕ تَتھ سۭتۍ تیوٗتاہ زیادٕ اِنٹرٛسٹ کیٚنٛہہ سۄ ٲسٕس نہٕ بہٕ چٮ۪وان تہِ تِتھ کٔنۍ ییٚلہِ مےٚ یَتھ مَزٕ حظ وٕچھ تہٕ بہٕ چھَس یہِ ؤنِو تُہۍ دِل کھُلِتھ چٮ۪وان اَسہِ ووت واریاہ ؤری چٮ۪وان یہِ چھِ مےٚ آنٹی حظ أسۍ چھِ یور یِوان ییٚلہِ تہِ أسۍ یور آیہِ أسۍ چھِ أمِس یورَے ڈِمانٛڈ کَران اَمی چایہِ ہِنٛز یہِ چھِ واریاہ خوٗبصوٗرت تہِ نیران تہٕ بیٚیہِ چھِ اَسہِ باسے صحت خٲطرٕ واریاہ مُفیٖد کلر اور ٹیسٹ تو ویسے عام نمکین چائے جیسا ہی ہے اس چائے کا بھی لیکن اب دیکھتے ہیں کہ زرعی یونیورسٹی کا کیا کہنا ہے کیا یہ چائے واقعی عام لوگوں کے لیے مفید ہے اگر یہ چائے عام لوگوں کے لیے مفید ہے تو اس خاتون کی یہ کوشش واقعی کامیاب ہو سکتی ہے Both these organic acids as well as the phenols, phenolic compounds which have been extracted or which have been seen, jo isme dekhe gaye hain leaf extract mein, both of them have anti-cancerous properties. To iska matlab ye bahut achhi baat hai ki agar log traditionally kahin par use karte hain ye isko ab kis tarah wo istemal karte hain whether that the usage is right or wrong that's a different issue. Ye researchable issue hai कि इसको हम चाय में डाल के चाय में बना के क्या ये इसकी एक्टिविटी वही रहती है कि नहीं मगर ये साइंटिफिकली प्रूव हुआ है कि लीफ एक्सट्रैक्ट्स ऑफ क्वींस में एक दीरी ना सही लेकिन एक एंटी कैंसरस प्रॉपर्टी है सर